اوائشن مزور کرن اوب قد سمجھ اوائشن مزور کرن اوب محنت مشقت کرن چھن اوائی اوب وارہن لوکن چھو اس منزی اوب باس بالخصوص امو پانز در ڈگری چھ کرمز آسن یلی یم یک بی اے چھو کر متاثر یم حال حالی چھ گریجویشن مکمل کرمز آسن یشو ڈپریشن شکار گژھن نئی پیٹ نڑ زنگ پیٹ زنگ أمس ونو سكاز نقوم كارن دبن وين كيا ضرورة شيء مي مهنت كارن شيء مي كيا ضرورة شيء مشقة كارن شيء مي ميل وين ملازمة تو تام تلنب نادي بير نرد ثود يشون صحيح سوچ يفوقية تيس الله تعالى هنس اكيس بيس بير دسمز شيء يشون يمي عالمك نظام بهتر چلاو نخر تاكي اسمو اكيس بيس بقار اگر سری لوگ معاشی طور اس اکسی سطحس پر تھا وہ سری لوگ بنن امیر بایق وقت تشب باسن یمی کائنات نظام ہے کی چلت کین ہے کی نچلت اگر معاشی طور سری لوگ اکسی سطحس پر تھا وہ تلحظ ونیو تیل کس کے مسی باکا اور یم نظام یم دنیو چو یکت پوٹ کری فنکشن یہ نظام پٹھ ہے کہ کام کر مشاہد چھوانن تجرب چھوانن یمزن عمراش عمراش پنن ضروریاتن ہند تکمیل خاطر قربان پٹھ انحصار کر امیرز گس خواہشن تکمیل تلے یل امس غریب کامی یل امس غریب اتندر پلز یل امس مزور اتندر پلز گو مشاہد چھوانن عمراش پنن ضروریاتن ہند تکمیل خاطر غربہن پر انحصار کرن اور غربہن ضروریات چھو عمرہن سوت واپس سبحان اللہ وچھو نظام کیا چھو یا اللہ تعالیٰ سن یت پر چھو آجر سن انحصار مزور اس پر یعنی عجیر اس پر اور مزور سن انحصار چھو آجر اس پر یعنی عجیر سن انحصار چھو آجر اس پر یہ چھو اللہ تعالیٰ سن اکھ پرفیکٹ نظام اوائی چھن مزور کرن اوب قد سمجھ اوائی چھن مزور کرن اوب محنت مشقت کرن چھن اوائی اوب وارہن لوکن چھو اس منزی اوب باس بالخصوص امو پانز در ڈگری چھ کرمز آسن یلی یم یک بی اے چھو کر متاثر یم حال حالی چھ گریجویشن مکمل کرمز آسن یشو ڈپریشن شکار گژھن نئی پیٹھ نڑ زنگ پیٹھ زنگ امس ونو سکاز نقوم کرن دپن ون کیا ضرورت چھ مے محنت کرن چھ مے کیا ضرورت چھ مشقت کرن چھ مے میل وے ملازمت تو تام تلنب نڑ پیٹھ نڑ تھود یشن صحیح سوچ یشن صحیح سوچ اج گسو نہ ہر کس کام کرنس مزار محسوس کر اج گسو نہ ہر کس محنت تو مشقت کرنس مز آر محسوس کریں روایت اندر شام صحیح البخاری چ روایت چ روایت چ زتو وشت دوہٹ نمبر راوی حدیث چ حضرت ابو ہریرہ سری پڑی رضی اللہ تعالی عائشہ تسلی بخش دیا دا دل چ مطمئن مینس گرامی قدر میں حاج صاحب محنت چ رنگ ہاون انشاءاللہ مے چھ امید اس یہ توحید اک مرکز یت ونگی پور ہسمس قائم چھ گم یہ نور پھلی سر سی علاقس ظلمت گ شرکت بدعت چھ ظلمت دور انشاءاللہ رب سند فضل تہ تسند یسنس دل چھن پریشان تھون کنا چھ دل ملور روزن یت کیا چھن لچھن من لوخ اللہ تعالی سن قسم اگر اک فرد یتن آس یت پٹ بہ خدم چھس دون یہے خدم کر بہ تمس اکس فردس برو کن بیان میان خطر چھ تہ ساری برابر اللہ تعالیٰ سن قسم اگر اک فرد خالی یت مجلس مز موجود آس یتھے پٹ کر بہ یہ خطب بیان یت پٹ بیان چھس کر اگر اکسی فردس اللہ تعالیٰ ہدایت دی اس گئی رستگار انشاءاللہ اگر آز تہی مز اکس صاحبس کت فکر تر یہ اجتماع گو کامیاب انشاءاللہ اشو مقصدی ابو ہریرہ رضی اللہ عنہ روایت کرن صحیح البخاری اندر چھ روایت مذکور ابو ہریرہ رضی اللہ عنہ فرماون بیان کر حضرت محمد رسول اللہ
صلى الله عليه وسلم ما بعث الله نبيا الا رعى الغنم الله تعالى سوزن پنن کہن تہ پیغمبر مگر یہ سوز ربن تم پیغمبرن چھ ساوج رشمت تم پیغمبرن چھ تیر رشمی صحابہ قرارز وانت یا رسول اللہ صلی اللہ علیہ وسلم تو ایشو پیغمبرن ہن سردار تو ایشو سید الاولین والآخرین تو ونیو پانس متعلق تو ہی تشہ رشمت ساوج تیر رسول کریم صلی اللہ علیہ وسلم فرموک آ استش تیر تساوج رشمت بلکی فرموک میانو صحابو مکوالن ہن تیر اوسس بہ رچھن تہذ ساوج اوسس بہ رچھن چن کیراتن ہند ایوز یعنی کہن پونسن ہند ایوز اوس مکن لوکن ہن تیر رچھن جناب محمد رسول اللہ صلی اللہ علیہ وسلم یشا کم کر یشا مزور کر محنت تو مشقت کرن چھا اپ نا واللہ سوال پرسک محمد الرسول اللہ صلی اللہ علیہ وسلم سوال آو پرسن ایل قسم اطیب یا رسول اللہ صلی اللہ علیہ وسلم کس کمائی چھ پاکیز پاک کمائی کس حض نبی مکرم صلی اللہ علیہ وسلم دتک جواب عمل الرجل بیدیہ وکل کسب مبرور فرموہیں سا کمائش پاک یس انسان پننے اتھ کمائے محنت کرے مشقت کرے مزور کرے ریڑ چلائے گاڑ چلائے کامی گئے فرموہیں یہ کمائش پاک کمائے وکل کسب مبرور بیش پرکان تجارت سپاک یس دوخت فریب دش آسی بیش ست تجارت چھ پاکیز یتھ اندر نہ دوخ آسی یتھ اندر نہ فریب آسی رسول کریم صلی اللہ علیہ وسلم فرمو ات حدیثس مز اتھچ کمائی چھ پاک کمائی بیس حدیثس مز فرموک یس مسند احمد اس اندر سدا ساس اکھت اکشیت نمبر روایت شیخ شعیب ارنوود چھ حدیثس صحیح دیون قرار عظیم محقق شیخ البانی تہ شیخ شعیب ارنوود دونوں چھ عظیم محقق حدیث عظیم محقق یہ چھ حدیثس صحیح دیون قرار دبن سیدنا مقدام رضی اللہ تعالیٰ عنہ چھ بیان کرن رسول کریم صلی اللہ علیہ وسلم صاحب پرسن بہترین کھین کس حض فرمو بہترین کھین چھ یس انسان پننے اتھ کما یس پننے اتھ کما یہ بہترین کھین صرف چھن بہترین کھین یہ بلکہ فرموک یہ کمائی چھ محبوب رب کائناتس یہ کمائی چھ ٹوٹ ذات ذل جلال حضرت اللہ جل شانہ جل ذکرہ یہ ٹوٹ یہ کمائی اللہ تعالیٰ یہ پسند یہ کمائی رب کائنات یہ چھ باسن اس کام کریں محنت مشقت کریں